لله رب العالمين، الصلاة والسلام على أشرف الأنبياء والمرسلين، أبا القاسم محمد. وعلى أهل بيته الطيبين الطاهرين المعصومين المنتجبين الذين أذهب الله عنهم الرجس وطهرهم تطهيرا. ولعنة الله على أعدائهم أجمعين من يومنا هذا إلى قيام يوم الدين. أما بعد، فقد قال الله سبحانه تبارك وتعالى في كتابه المبين، وهو أصدق الصادقين وقوله الحق: بسم الله الرحمن الرحيم. يا أيها الرسول بلغ ما أنزل إليك من ربك وإن لم تفعل فما بلغت رسالته والله يعصمك من الناس إن الله لا يهدي القوم الكافرين. صلوات. وآل محمد. الٰہی پروردگارا، الٰہی پروردگارا، سٲنۍ حاجات تھاو روا۔ الٰہی پروردگارا، یتھ مجلس منٛز کانٛہہ مریض یا مریض دار چھُ بحقِ بیمارِ کربلا، تٔمِس کر شفایہِ کاملہ عطا۔ الٰہی پروردگارا، سٲنۍ یِم نوجوان ٲسۍ تہٕ ازہر بلا۔ الٰہی پروردگارا، بحقِ باب الحوائج موسیٰ ابن جعفر سٲنۍ دینی دنیاوی حاجات تھاو روا۔ الٰہی پروردگارا، یِم زن سفرس منٛز چھِ، تِہُنٛد سفر کر بلا خطر۔ الٰہی پروردگارا، سٲنۍ مراجع عظام، خاص طور پر جناب آقائے خامنہ ای و آقائے سیستانی، تِمن کر عمرِ طولانی عطا۔ الٰہی پروردگارا، یِم سٲنۍ نال واتناو تک بر تربت شہید شہداء۔ الٰہی پروردگارا، پنُن حاکم عادل کرُن عطا۔ عزیزانِ گرامی، یۄس زن مےٚ تۄہہِ برونٛہہ کَنٮ۪تھ وٕنی سورہ مائدہ چہِ آیت تلاوت کرنُک شرف حٲصِل کوٚر، تۄہہِ چھو واریاہ لٹہِ یہِ آیت بوٗزمٕژ۔ یہِ آیت کمہِ ساتہٕ گٔے نٲزِل؟ امہِ آیتہِ ہُنٛد چھو تۄہہِ تہِ پتہ، یہِ کمہِ ساتہٕ گٔے نٲزِل۔ یہِ آیت گٔے نٲزِل کمہِ ساتہٕ؟ ییٚمہِ ساتہٕ جناب رسول صلی اللہ علیہ وآلہ وسلم حج، ٲخری حج تمام کٔرِتھ تشریف اوٚن، ییٚمہِ ساتہٕ تِمو لُکن برونٛہہ کَنٮ۪تھ غدیر خُمس منٛز اعلان کوٚر کہِ اے لُکو، من كنت مولاه فهذا علي۔ کیٛاہ کوٚرُکھ اعلان ولایت؟ دوٚپُکھ، ییٚمۍ سُنٛد بہٕ ولی چھُس، تٔمۍ سُنٛد چھُ علی مرتضیٰ۔ وٕچھِو۔ سلام علیکم۔ گوٚو، اللہ تبارک و تعالیٰ ہن فرموو جناب رسول اللہ صلی اللہ علیہ وآلہ وسلمس، دوٚپُس، اے رسول، یہِ چھُے چون ٲخری حج۔ امہِ پتہٕ تہِ یِکھ نہٕ ژٕ یِتھ کٔنٮ۪تھ لُکن منٛز کینٛہہ۔ دوٚپُس، اے رسول، تُہۍ رُکِو أکِس جایہِ، یتھ جایہِ چھُ ناو غدیر خُم۔ سُہ چھُ اکھ وسیع میدان۔ تتٮ۪تھ کیٛاہ گوٚو؟ یہِ چھِ سۄ جاے، ییٚتہِ پٮ۪ٹھ لُکھ پننٮ۪ن پننٮ۪ن علاقن کُن ٲسۍ گژھان۔ مثلاً، یمنُک اوس یمن کُن گژھان، عراقُک اوس عراقس کُن گژھان، شامُک اوس شامس کُن گژھان۔ یہِ ٲس اکھ سٹریٹجک جاے۔ جناب رسول صلی اللہ علیہ وآلہ وسلم فرموو، تِکیازِ کہِ امر اوس ووتمُت۔ یہِ اوس امرِ الٰہی کہِ اے رسول، یہِ چھِ آیت آمٕژ، یہِ چھِ آیت آمٕژ۔ اَتٮ۪ن تذکر دِنہٕ خٲطرٕ آو رسولس وننہٕ، اے رسول، تُہۍ رُکٲیِو سٲری۔ میانہِ عزیزو، مےٚ چھِ کُنہِ جایہِ یہِ آیت مےٚ کٔژ ہدایت کوٚر؟ اکھ مِنٹ، مےٚ اوس أمِس پرٛژھان۔ تِکیٛازِ میون یُن گژھُن نہ گژھِ نہٕ ضایع گژھُن کینٛہہ۔ بہٕ چھُس نہٕ آمُت یور نعرٕ بٲزی دِنہِ کینٛہہ۔ تۄہہِ چھُو، دوٚپمو تۄہہِ، راتھ تہِ ووٚنمو، تۄہہِ چھُو تاوَن پیوٚمُت، یَتھ لُرٕ بار کوٚروٕ تۄہہِ یَتھ محرمَس۔ یَتھ محرمَس منٛز وُچھ مےٚ، یا تہِ ٲسۍ فلسطیٖنٕکۍ جنڈٕ، یا تہِ ٲسۍ حزب اللہٕکۍ جنڈٕ، یا تہِ ٲسۍ عراقٕکۍ جنڈٕ، یا تہِ ٲسۍ باقٕے چیٖزَن ہٕنٛدۍ جنڈٕ۔ مجلس تہِ پَرِ لُکو، تَلہ کٔمِس أکِس ماجہِ ہٕنٛدِس گوٚبرَس چھُ یاد؟ مےٚ ؤنۍتو، تُہۍ ٲسِو سوشل میٖڈیا پٮ۪ٹھ وٕچھان؟ سوشل میٖڈیا پٮ۪ٹھ وٕچھن والٮ۪ن چھُس بہٕ اَکھ سوال کران، مےٚ کۄس گۄڈٕنِچ مجلس پٔر؟ مےٚ کۄس گۄڈٕنِچ مجلس پٔر؟ کِہیٖنۍ چھُنہٕ کٲنٛسہِ یاد۔ وٕنی وَنو أمِس کٲنٛسہِ تہِ وٕنکیٚنَس، گۄڈٕنیُک جنڈٕ کَتہِ وولُکھ؟ جناب ڈَلہٕ۔ جناب ڈَلہٕ وولُکھ۔ پَتہٕ وولُکھ ماتمُن۔ کیٛازِ؟ جناب، أسۍ چھِنا کیٛاہ وَنان یہِ؟ تُہۍ کیٛازِ چھِو یِوان یور تیٚلہِ وقت ضایع کرنہِ؟ بہٕ چھُسے نہٕ ژےٚ کُن وَنان، ژٕ مہربٲنی کٔرِتھ ژٕ نیٖزِ نہٕ پانَس کُن۔ تُہۍ چھِوا کانٛہہ چھُوا تۄہہِ منٛز سونٛچان ییٚتہِ، أسۍ ہے نیران چھِ، أسۍ کَمہِ موٗجوٗب چھِ نیران؟ تُہۍ ؤنۍتو مےٚ، اِمام حُسین سٕنٛدِ پاسہٕ ؤنۍتو مےٚ۔ اگر یی چھُ کَرُن، تیٚلہِ ما چھِ اِمام بارٕ تہِ بناوٕنۍ؟ تیٚلہِ چھُنا اَسہِ سڑکَن پٮ۪ٹھ چھُنا اَسہِ تیٚلہِ ایجِٹیشن کَرٕنۍ؟ تیٚلہِ کَتھ خٲطرٕ چھِ اِمام بارٕ بناوٕنۍ؟ مےٚ ؤنۍتو اَکھ کَتھ، راتھ تہِ کوٚرمو، مےٚ دوٚپمو اِمام حُسین سٕنٛدِ پاسہٕ۔ مےٚ دوٚپمو، 14 دۄہ چھِ محرمٕکۍ۔ مطلب، شہادتٕکۍ چھِ 14 دۄہ۔ اِمام چھُ دوٚیمہِ یہِ دُنیا ترٛاوان، ژوٗرِم چھِس کران۔ یِتھ کٔنۍ أکِس عام موٗجوٗب چھِ کران۔ تۄہہِ بنووُن اِمام تَمہِ کھۄتہٕ تہِ عام۔ ییٚلہِ تۄہہِ وَدُن اوسوٕ اِمامَس، تَمہِ دۄہ کٔڑِو جنڈٕ۔ ییٚلہِ تۄہہِ ژوٗرِم آسٮ۪س، تَمہِ دۄہ تہِ آسہِ کانٛہہ نَتہٕ کانٛہہ شعار چَلان۔ امریکہ، اسرائیل مُردہ باد، سُہ چھُ پَیی۔ سۄ کۄس دوٚیِم کَتھ چھِ؟ اَدٕ یُس تہِ طاغوٗتَس سۭتۍ پَکہِ، سُہ چھُ پَتھرٕے۔ چاہے ییٚتٮ۪تھ پَتہٕ سۭتۍ کیٛاہ گژھِ مےٚ؟ یہِ چھُ پَتہٕے، یہِ چھُ اَسہِ سارنٕے پَتہ۔ مگر ییٚمہِ ساتہٕ اِمام حُسینٕنۍ یِم 14 دۄہ چھِ، کم سے کم یِم 14 دِیِو۔ 365 دۄہَن منٛز ہٮ۪کو نہٕ أسۍ اِمام حُسینَس 14 دِتھ کِہیٖنۍ۔ بہٕ چھُس تۄہہِ پرٛژھان، اگر أذیت چھُو گژھان دِنَس، تہٕ تیٚلہِ ؤنِو، تیٚلہِ ؤنِو۔ تُہۍ ؤنِو نہ حظ، اَمہِ کھۄتہٕ اِمام حُسینہِ کھۄتہٕ بوٚڑ حظ چھُ اَکھ حادثہٕ گوٚمُت، یَتھ حظ جناب فاطمہ زہرا تہِ چھِ وَدان، یَتھ حظ چھُ جناب رسول تہِ وَدان، یَتھ حظ گژھنہٕ منٛزٕ اَسہِ پگاہ میلہِ وسیٖلہٕ دٲری، أسۍ حظ واتو جنتَس۔ تۄہہِ چھُ پسنٛد؟ کربلا کھۄتہٕ زیادٕ چھا؟ تۄہہِ چھُو باسان خاتم النبیین، یُس زَن سارنٕے پیغمبرن ہُنٛد پتہٕ سُہ مۄہر اوس، تٔمِس کیٛاہ آسہِ ہا نہٕ پتہ دُنیاہَس منٛز کیٛاہ گژھِ؟ ہا؟ بہٕ چھُس وَنان، آ، یہِ چھُ اکھ المیہ، مگر نہ یِمن 14 دۄہن۔ 14 دۄہ تہِ گوٚو صرف امام حسینس سۭتۍ، جناب فاطمہ زہرا سلام اللہ علیہا سۭتۍ۔ بہٕ چھُس نہٕ دپان تُہۍ کٔرِو یِم چیٖز بنٛد، مگر بہٕ چھُس دپان کم سے کم احترام تھٲیِو امام حسین سُنٛد۔ وٕچھِو شکلہٕ کیٛاہ چھِ اَسہِ گٔمٕژ، شکلہٕ کیٛاہ چھِ اَسہِ گٔمٕژ۔ کُس اثر روٗد وۄنۍ تعزیت دٲری منٛز؟ تُہۍ ؤنِو مےٚ، کُس اثر روٗد؟ یوٚت یوٚت گٔے، تَتہِ چھُ اَسہِ جنڈٕ تُلُن، چھُ اَسہِ کُن، یہِ ہسا یہِ۔ کیا ہو رہا ہے؟ آپ ہی تو سمجھو۔ اگر تۄہہِ باسان یہِ چھُ صحیح، تیٚلہِ امام حسین سٕنٛدِ پاسہٕ، تیٚلہِ مہ ٲسۍ تِم مرثی بوزنہٕ یِوان۔ اگر تۄہہِ چھُ یہِ باسان صحیح کہِ دٲیرن منٛز چھُ اَسہِ یِم جنڈٕ تہٕ بیٚیہِ پتہٕ شعار دِنۍ تہٕ پتہٕ یہِ، اگر تۄہہِ باسان چھُ اَمہِ سۭتۍ گژھِ تشہیٖر شیعتٕچ، اگر تۄہہِ چھُ باسان، سر، اگر اَمہِ سۭتۍ چھا شیعت بڑان؟ بہٕ چھُس تۄہہِ وَنان، بہٕ چھُس سوال کران۔ چلو، شیعتٕے وَنہٕ نہٕ بہٕ کینٛہہ۔ آیا اَمہِ سۭتۍ چھا اِنسانیت بڑان؟ سر، کُنہِ چیٖزُک گژھِ نا فٲیدٕ آسُن۔ حدیث چھُ جناب امام جعفر صادق سُنٛد، تُہۍ یِیِو مسجدِ سۭتۍ۔ تُہۍ ترٛٲیِو أچھ کتہٕ، تتھ چھُ تۄہہِ وٲجِب جنت۔ یا وٲجِب ترٛٲیِتھ گٔژھِوا تُہۍ دُنیا دٲری کُن؟ یا تہِ چھُ، تۄہہِ چھُو وٲجِب پتہٕ کیٛاہ چھُ؟ چھُنہ؟ اگر کٲنٛسہِ میٛانہِ کتھِ سۭتۍ اختلاف چھُ، سُہ ؤنِن مےٚ۔ بہٕ گژھٕ سٮ۪ٹھاہ روزٕ بہٕ تٔتۍ نیرِ تیٚلہِ پھُٹ۔ بہٕ سا یَپٲرۍ چھُ امام جعفر صادق چھا کِنہٕ نہ چھُ؟ چھا؟ سُہ چھُ وَنان ژےٚ، ییٚمۍ أچھ ترٛوو، تٔمِس ہسا گژھِ جنتس منٛز وٲجبی طور پر، وجبت لہ الجنہ۔ امام جعفر صادقٕنۍ چھَنہٕ پنٕنۍ کتھ کینٛہہ۔ امام جعفر صادقس چھِ پننِس مٲلۍ سٕنٛز کتھ، مٲلۍ سٕنٛز کتھ، مٲلۍ سٕنٛز کتھ۔ سۄ مٲلۍ سٕنٛز کتھ چھِ رلان جناب رسول صلی اللہ علیہ وآلہ وسلم۔ بیٚیہِ یہِ رسول ونہِ، سُہ چھُ اللہ تبارک و تعالیٰ سٕنٛز کتھ۔ محمد۔ یہِ چھُ پانہٕ رسول ونان۔ سُہ چھُ دپان، نہ، بہٕ ترٛاوٕ وٲجِب، مگر بہٕ نِہَس پتہٕ سۭتۍ۔ پننٮ۪ن باقٕے باین ؤنِو، وٕچھ تا، یہِ تِم سۄنت درٛاو۔ گوٚو ژٕ کر تا گۄڈٕنٮ۪تھ پنٕنۍ کٲم۔ مۄکلاوٕنۍ کٲم کٔرِتھ۔ مولا دِنٲیِو زندگی، مولا دِنٲیِو وٲنٛس، پروردگار تھٲینو صحت یاب۔ تَتہِ پٮ۪ٹھ نیٖرِو، تَتہِ پٮ۪ٹھ نیٖرِو، بٲقی مۄکلٲیِو۔ ؤری چھُ، ؤری۔ یِم چھِ 14 ؤری۔ یِم چھِ 14 ؤری۔ یِم زانن تِم، یِمو زن عہد چھُ کوٚرمُت جناب فاطمہ زہرا سۭتۍ، تِم کِتھ کٔنۍ چھِ آسان یِمن 14 دۄہن پٮ۪وان۔ یِم زانن تِم لُکھ عراقٕکۍ، ؤریَس چھِ آسان تِم محنت کران، پتہٕ چھِ دپان اربعین ییٚتہِ یِمن ژۄن پانٛژن دۄہن یہِ ہنا لُکھ، أسۍ چھلہو تِمن بۄن۔ پتہٕ چھِو تُہۍ دپان تِم کیٛازِ چھِ ترقی کران؟ کران کیٛاہ ترقی؟ کیٛازِ کران ترقی؟ امامس خٲطرٕ تھٲو کٲم، تِم تھٲو امامس خٲطرٕ کٲم۔ لڑاکوٗ تہِ چھُنہٕ تِہنٛدِ کھۄتہٕ کانٛہہ کم۔ ییٚمہِ ساتہٕ اسلام چہِ نصرت خٲطرٕ چھُ ضروٗرت، آقائے خامنہ ای چھُ آواز دِوان، حشد شعبی چھُ آسان تِمن تھوٚد ؤتھِتھ۔ تِم چھِ زٕ بٲے، آقائے سیستانی، آقائے خامنہ ای چھِ زٕ بٲے۔ اکھ أکِس ورٲے ہٮ۪کن نہٕ یِم دۄشوے زِندٕ روٗزِتھ کینٛہہ۔ یہِ چھُ مےٚ پانہٕ بوٗزمُت۔ یہِ چھُ میٛانہِ خود سُناے، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یوٗتاہ آقائے سیستانی چھُ آقائے خامنہ یس خٲطرٕ دُعا کران، مےٚ چھُنہٕ باسان اولادِ آقائے خامنہ ای پتہٕ کھۄتہٕ آسہِ زیادٕ، تٔمۍ سٕنٛدِ کھۄتہٕ زیادٕ۔ میں نے یہ دیکھا ہے کہ یہِ چھُ اکھ بدل حساب۔ یِمن ہٕنٛز چھِ ضروٗرت۔ مگر یِم دۄشوے تہِ چھِنہٕ زانٛہہ۔ تِکیٛازِ کہِ آز چھُنہٕ تۄہہِ اِمامَن ہُنٛد چھُنہٕ وۄنۍ۔ اِمام چھِ پَنٕنۍ۔ تِہُنٛد مانو یا نہ مانو، یہِ چھُ اَسہِ بوٗزمُت پَتہٕ، یہِ چھُ وۄنۍ اَسہِ پانہٕ ؤنۍ پایَن دۄن۔ تِم تام چھِ وَنان، دَپان چھِ عزادٲری ہسا تھٲیِو أسۍ زِندٕ۔ عزادٲری آسہِ نہٕ شیعہ روح نیرِ۔ امام خمینی یُس زن پوٗرٕ ورلڈ بدنس کھول، یا آقائے خامنہ ای یُس زن پوٗرٕ ورلڈ ختم کوٚر، تٔمۍ کیٛاہ کوٚر؟ تٔمۍ روٚٹ دامن حضرت امام حسین علیہ السلام۔ أسۍ کیٛاہ چھِ دَپان؟ أسۍ چھِ دَپان أسۍ تہِ گژھو ایران وَنٕنۍ، مگر عزادٲری تھاوو پتہٕ، گۄڈٕنٮ۪تھ وَنو بیٚیہِ کانٛہہ۔ ایسا نہیں ہوگا میرے بھائی، ایسا نہیں ہوگا، ایسا نہیں ہو سکتا، ایسا نہیں ہو سکتا۔ اَتھ پٮ۪ٹھ کٔرِو تُہۍ غور۔ یہِ علم امام حسین چھُ بدل علم۔ یہِ چھَنہٕ عام علم کینٛہہ۔ یہِ چھَنہٕ عام علم کینٛہہ۔ اَتھ تہٕ باقی علمن تقابل کرُن میانہِ خٲطرٕ چھُ، کیٛاہ ہٮ۪کہٕ بہٕ ؤنِتھ؟ بہٕ ہٮ۪کہٕ نہٕ تِم الفاظ ژٔلِتھ۔ امام حسین سٕنٛدِ علمہِ بیٛاکھ علم اَنٕنۍ مُقابلس منٛز، مےٚ چھَنہٕ یہِ شعر پتہ کینٛہہ۔ راتھ آسیو تۄہہِ وٕچھمُت کِنہٕ اوترٕ، مےٚ پرُژھ کٔمۍ تام، دوٚپُن، عاشورہ کیٛاہ چھُ؟ مےٚ دوٚپ، یہِ چھُ اَکہِ سلسلُک شخص، ملعون، لعنتی یزید، یُس زن شیطٲنی فکر اوس تھاوان، تٔمۍ کوٚر سون امام شہید کربلاہس منٛز۔ شور تُلُکھ۔ عمران انصاری ہسا ووٚن، سانٮ۪ن صحابن خلاف۔ عمران انصاریَن ہسا کٔر توہین صحابہ۔ وۄنۍ مانہٕ ہَکھ بہٕ یِم، اگر یِم برونٛہہ کُن یِہَن، بہٕ دِمہٕ ہا یِہِنٛزوٕے کِتابو سۭتۍ ہٲوِتھ کہِ کیٛاہ کیٛاہ چھُ آمُت وننہٕ۔ یِمے یِہَن مےٚ برونٛہہ کَنہِ۔ آزُک دُشمن چھُ، سُہ چھُنہٕ بُتھ ہاوان کینٛہہ۔ ییٚلہِ یُس تہِ بُتھ ہاوِ، یہِ زٲنۍزیون، یہِ ہیٚکہِ پَنُن تہِ ٲسِتھ۔ خبر کیٛاہ ووٚنمو؟ خبر کیٛاہ ووٚنمو؟ یُس تہِ بُتھ ہاوِ، یہِ ہیٚکہِ پَنُن تہِ ٲسِتھ۔ ناو اکھ بنوو، ٹیکنالوجی چھِ، ناو اکھ بنوو، تٔتھۍ ناوَس پٮ۪ٹھ کوٚر۔ تِکیٛازِ کہِ تُہۍ تھٲیِو یاد، اَسہِ منٛز تہِ چھِ، سانٮ۪ن منٛز تہِ چھِ یہِ فِکِر، سانٮ۪ن منٛز تہِ چھِ یہِ فِکِر۔ تُہۍ چھِوا بوزان میانیو گوٚبرو؟ آپ سُن رہے ہیں نا؟ وٕچھِو، اکھ گوٚو عدو مبین، سُہ چھُ ژےٚ پَے سامنے ہے آپ کے، آپ اسے گریز کر سکتے ہو، لیکن ایک عدو جو آپ کی صفوں میں ہے، ہاں، وہ چہرہ بدل کر آپ پر وار کرتا ہے، اس کا ہم کیا کر سکتے ہیں؟ الحمدللہ، چشمہٕ ؤنِو أمِس امام حسین سٕنٛدِس تَتھ میٚژِ۔ ییٚمہِ ساتہٕ راتھ کینٛژو لُکو مےٚ خلاف سُہ اکھ بوٚڑ بارٕ کوٚرُکھ نا مےٚ خلاف مذمت، أمۍ ہسا کوٚر یَوٕ کیٛاہ؟ الحمدللہ، گۄڈٕنیتھٕے چھُ ژورو نفرو کوٚرمُت تَتھ دستخط، یِمو زَن تَتھ اعتماد چھُ دیُتمُت۔ گۄڈٕنیتھٕے۔ اکھ گوٚو سُہ، سُہ ہسا گوٚو کُس چھُ سُہ؟ سُہ نوٗری صٲب۔ نوٗری۔ بیٚیہِ گوٚو، یہِ ہسا یہِ، عباس صٲبُن فرزند کیٛاہ چھُ أمِس ناو؟ مسروٗر۔ مسروٗرن چھُ ووٚنمُت، مولوی صٲبن ہسا کوٚر یہِ غلط، دستخط چھُکھ کوٚرمُت کہِ مےٚ ووٚن یہِ غلط کہِ یزید چھُ ملعون۔ تۄہہِ چھُوا بیٚیہِ کٲنٛسہِ ہُنٛد بوٗزمُت امام حسین کوٚر چھُ بیٚیہِ کٲنٛسہِ شہیٖد؟ ہاں؟ یزید ابن معاویہ اوس نا؟ آز چھِ تُہنٛز شیعہ جمٲژ دِوان لیکھِتھ کہِ مولوی صٲب، یُس زَن تٔمۍ ووٚن، أسۍ نہ سا چھِنہٕ اَتھ سۭتۍ کینٛہہ۔ وارٕ وارٕ لَگیو تۄہہِ سورُے کینٛہہ۔ نہ، شیم چھَنہٕ کَتھٕچ کَتھ۔ بہٕ چھُس دَپان کہِ کیٛاہ چھُ گژھان آز۔ وٕچھِو کیٛاہ چھُ گژھان۔ بہٕ چھُس یہِ وَنان، یہِ چھُ تٲریٖخ تہِ وَنان، یہِ چھُ قرآن تہِ وَنان۔ شیطٲنی سونٛچ ہسا ژھُن یہِ کار کٔرِتھ اوشنُک۔ تَتھ راسَس پٮ۪ٹھ اوس یزید ابن معاویہ۔ یہِ کیٛاہ غلط چھا؟ غلط ہے کیا یہ؟ آپ میں سے کوئی جواب دے دے، میں کیا غلط بات کر رہا ہوں؟ تو اَمہِ ساتہٕ چھُو تۄہہِ یہِ وٕنی وَنو نا بہٕ، ایک سے بڑھ کر ایک ذلیل وٕنی دِمہٕ۔ نعرۂ تکبیر! اللہ اکبر! نعرۂ رسالت! یا رسول اللہ! نعرۂ حیدری! یا علی! حسینیت! زندہ باد! حسینیت! زندہ باد! یزیدیت! مردہ باد! یزیدیت! مردہ باد! یزیدیت! مردہ باد! اَمہِ ساتہٕ چھُ ژھۄپہٕ گژھان تۄہہِ سارنٕے۔ خبر کیٛاہ چھُ۔ تُہۍ ما ہیٚکِو تھٲیِتھ حسینس سۭتۍ تہِ محبت تہٕ تٔمۍ سٕنٛدٮ۪ن قاتلانن سۭتۍ تھٲیِو۔ اَتھ واسطہٕ وَنہٕ نہٕ بہٕ کینٛہہ۔ اَتھ واسطہٕ وَنہٕ نہٕ بہٕ کینٛہہ۔ تِہنٛدٮ۪ن تِمن کارن پٮ۪ٹھ کٔرِو ژھۄپہٕ۔ اَتھ واسطہٕ وَنہٕ نہٕ زٕہٕنۍ۔ یورٕ آسہِ وَنُن وول کَرِ نہٕ زٕہٕنۍ اَتھ واسطہٕ۔ مگر ژھۄپہٕ تہِ مہٕ کٔرِو۔ ژھۄپہٕ تہِ مہٕ کٔرِو۔ ژھۄپہٕ تہِ مہٕ کٔرِو۔ أکسٕے جایہِ ؤسا 200 ہٮ۪کن نہٕ پانہٕ ؤنۍ لٔگِتھ کینٛہہ۔ چھا؟ 200 ہٮ۪کن نہٕ پانہٕ ؤنۍ لٔگِتھ کینٛہہ۔ بہٕ چھُس وَنان امام چھُ حقس۔ بہٕ کیٛاہ چھُس وَنان؟ بہٕ چھُسے وَنان۔ پوٗرٕ کائنات خۄدا پانہٕ وَنان امام چھُ حقس۔ پروردگار عالمین پانہٕ وَنان حسین چھُ حقس پٮ۪ٹھ۔ مگر ییٚمہِ ساتہٕ تٔمۍ سُنٛد حق پیوٚو، تَتھ پٮ۪ٹھ اگر تُہۍ ژھۄپہٕ کٔرِو۔ تیٚلہِ پانَے وٕچھُن تُہۍ کٔمِس سۭتۍ چھِو۔ مےٚ چھَنہٕ وَننٕچ ضروٗرت کینٛہہ۔ مےٚ کیٛازِ تُج یہِ آیت؟ ہا؟ يا أيها الرسول بلغ ما أنزل إليك من ربك۔ بلاغت کیٛاہ کوٚرُن؟ کیٛاہ ووٚن لُکن برونٛہہ کَنہِ؟ من كنت مولاه۔ یہِ چھُ مصابیح۔ صلوات پٔرِو۔ یہِ تۄہہِ سارنٕے یاد۔ جناب رسول صلی اللہ علیہ وآلہ وسلم ووٚن، من كنت مولاه فهذا علي مولاه۔ جناب، چھا صحیح چھا معنی؟ یہِ زن رسول ٲسۍ کیٛاہ؟ قبر منکر پر نکیر و نکیر آتے ہیں۔ قبر منکر پر نکیر و منکر آتے ہیں۔ قبر شبیر پر والد شبیر آتے ہیں۔ نہ کرو مجھ سے سوال حشر کا، ہٹو ہٹو جناب شبیر آتے ہیں۔ نعرہ تکبیر! اللہ اکبر! نعرہ حیدری! یا علی! حیدری! یا علی! حیدری! یا علی! حیدری! یا علی! اے ہماری درسگاہ! کربلا! کربلا! اے ہماری درسگاہ! کربلا! کربلا! حق کا سیدھا راستہ! کربلا! کربلا! حق کا سیدھا راستہ! کربلا! کربلا! حسینیت زندہ باد! حسینیت زندہ باد! یزیدیت مردہ باد! یزیدیت مردہ باد! یزیدیت مردہ باد! حضرت صاحب زمان علیہ الصلوۃ والسلام پٮ۪ٹھ پران آوازِ بلند صلوات۔ کیٛاہ ووٚنمَس؟ من كنت مولاه فهذا علي مولاه۔ دنیا جہان وٕچھان۔ رسول خدا دپان، مےٚ کوٚر اَمیُک اَوَے انتخاب۔ اکھ بوزن یِم زن حٲضِر چھِ، گرٕ وٲتِتھ وَنن تِمن یِم زن غٲیِب چھِ۔ پتہٕ یُس زن یِمن یِنہٕ وٲلۍ آسن، تِمن وَنن من كنت مولاه فهذا مولاه، تِم وَنن باقین من كنت مولاه فهذا۔ مندریں، مسجدیں بنتی ہیں بننے دو، مندریں، مسجدیں بنتی ہیں بننے دو۔ اے وقت یزید، اے وقت یزید، ہم سے ڈراؤ، ہم علی والے ہیں، ہم اپنے خون کو پانی سمجھتے ہیں۔ نعرہ حیدری! ہاتھ بلند کر کے نعرہ حیدری! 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 حسینیت! زندہ باد! حسینیت! زندہ باد! یزیدیت! مردہ باد! یزیدیت! مردہ باد! عزیزو، کیٛاہ ووٚنُن؟ دوٚپُن، من كنت مولاه فهذا علي مولاه۔ سۭتۍ کیٛاہ ووٚنُن؟ کیٛاہ ووٚنُن؟ حسين مني وأنا من الحسين۔ یہِ اوس مےٚ تۄہہِ برونٛہہ کَنہِ وَنُن۔ تَوَے کھٔنٛڈٕم ییٖژاہ اَتھ أنٛدۍ أنٛدۍ۔ کیٛاہ وَنان؟ حسين مني وأنا من الحسين۔ بہٕ کیٛاہ؟ من كنت مولاه فهذا۔ اے لُکو، ییٚمہِ ساتہٕ بہٕ آسہٕ نہٕ تۄہہِ برونٛہہ کَنہِ، ییٚمہِ ساتہٕ بہٕ چھُس تُہنٛدِ نِش دوٗر گژھٕ، تۄہہِ اگر ہدایت ضروٗرت چھو، اگر تۄہہِ جنت ضروٗرت چھو، تیٚلہِ پٔکۍزیو علیَس سۭتۍ۔ تیٚلہِ پٔکۍزیو علیَس سۭتۍ۔ اَسہِ بوٗز نہٕ علیَس نِش کینٛہہ، من كنت، یہِ ہسا اَسہِ بوٗز نہٕ علیَس نِش تہِ کینٛہہ۔ ہا؟ حسين مني وأنا من الحسين۔ اَسہِ کٔمِس نِش بوٗز؟ ییٚمِس نِش وحی ٲس گژھان۔ عزیزانِ گرامی، وۄنۍ یِہوٚے پانہٕ امام حسین علیہ الصلوۃ والسلام وُنہِ بٕڈِ بابس کینٛہہ دۄہے، کینٛہہ ؤری گُزریمتِس گٔمٕتٮ۪ن۔ أتھی بٕڈِ باب نہِ اُمتہِ اصلاح کرنہٕ خٲطرٕ امام حسین علیہ الصلوۃ والسلام نیران کربلا۔ یورٕ امام حسین۔ کٔمۍ سُنٛد فرزند؟ من كنت مولاه۔ ہاں؟ سُہ کُس علی؟ ییٚمِس خٲطرٕ پروردگار جناب رسولس رُکاوان، دپان چھُ سُہ رُک۔ اے رسول، کیٛاہ کوٚرُتھ نہٕ ژےٚ؟ پنُن یُس زن ییٚمہِ خٲطرٕ ژےٚ مےٚ خلق اوسمُت کوٚرمُت، ژےٚ ہسا کوٚرُتھ نہٕ سُہ ابلاغ کینٛہہ، سُہ نسا واتنووُتھ نہٕ کینٛہہ۔ یعنی 1,24,000 پیغمبرن ہٕنٛز کتھ، یۄس زن یوٗتاہ وقت لوٚگ واتنس، سُہ واتنوو جناب رسول اللہ غدیرِ خم دۄہ۔ یہِ امام حسین علیہ الصلوۃ والسلام، ییٚمِس حسین منی وانا من الحسین ووٚن جناب رسولن، یِہوٚے امام حسین، مےٚ چھُنہٕ تۄہہِ فضٲیِل وَنٕنۍ کینٛہہ، فضٲیِل چھُو تۄہہِ سارنٕے بوٗزمٕتۍ، کِتھ کٔنۍ اوس آسان جناب رسول، کوٗتاہ محبت اوس تٔمِس امام حسین حسنین، یوٗتاہ محبت کہِ رسول فرماوان، دَپان، حسن حسین سید شباب اہل الجنہ۔ یوٗتاہ حسن حسین، دَپان، یہِ چھُ سفینۃ النجات۔ اکھ ٲس سفینۃ النجات کمہِ ساتہٕ؟ ییٚمہِ ساتہٕ اللہ تعالیٰ ہس بشریت ٲس بچاوٕنۍ، تمہِ ساتہٕ دِژٕن سُہ سفینہٕ کٔمِس؟ نوحس۔ آز سفینۃ النجات، یعنی یُس زن میٲنِس حسن حسینس نِش سۭتۍ پکہِ، یُس زن أمۍ سُنٛد ہم فکر آسہِ، یُس زن أمۍ سُنٛد ہم کلمہ آسہِ، یُس زن أمۍ سُنٛد ہمراہ آسہِ، تٔمِس چھُ جنت۔ یِم حسنین چھِ گوشوار جنتٕکۍ۔ آز یِہوٚے حسین کربلا چہِ تابہٕ تَلہِ۔ یِہوٚے حسین کربلا چہِ تابہٕ تَلہِ سیٚکہِ پٮ۪ٹھ۔ فوجِ اشقیا صرف ونان، دپان چھُ، تُہۍ ؤنِو، مےٚ کیٛاہ چھُ تُہُنٛد کوٚرمُت؟ مےٚ کیٛاہ چھُ تۄہہِ سۭتۍ کوٚرمُت؟ تبلیغ تہِ چھُ کوٚرمُت امام حسینن اتھ کربلاہس منٛز۔ اسہِ پیوٚو رژھِ ہنا راتھ روٗد، أسۍ ژاے آلٮ۪ن منٛز، اسہِ دوٚپ پنُن پان بچاوو، مگر تتھ تیٖرِ بارانس منٛز تہِ چھُ کوٚرمُت امام حسینن تبلیغ۔ یُس تہِ امام حسینُن پڑاو اوس کربلاہس منٛز، سُہ اوس حکمت، تبلیغ تہٕ بیٚیہِ رہن سہنس پٮ۪ٹھ۔ سُہ اوس تبلیغ۔ امام حسینُن گژھُن اوس ہدایت۔ کِتھ کٔنۍ ووٚن، گژھِ ہا مےٚ وقت آسُن، بہٕ ونہو تۄہہِ کِتھ کٔنۍ امام حسین گژھان، کِتھ کٔنۍ نہرِ فراتس نِش واتان، کِتھ کٔنۍ خۭمہٕ کڑان، کِتھ کٔنۍ فوجِ اشقیا یِوان، کِتھ کٔنۍ تِم تٔمِس آب منٛگان، کِتھ کٔنۍ امام حسین واپس آب تِمن دِوان، کِتھ کٔنۍ امام حسین کربلٲیی سرزمین مٔلۍ ہٮ۪وان، کِتھ کٔنۍ امام حسین تتھ منٛز پنٕنۍ خۭمہٕ کڑان۔ یہِ چھُ سورُے درس، یہِ چھُ سورُے درس۔ مگر أسۍ چھِنہٕ، اَسہِ چھُنہٕ سُہ تاب، أسۍ وٕچھو کیٛاہ چھُ۔ میانیو عزیزو، اوترٕ اوس دٔہِم عاشورہ، امام حسین علیہ الصلوۃ والسلام کِتھ کٔنۍ کوٚرُکھ شہیٖد، سُہ چھُ تۄہہِ سارنٕے پَتہ۔ جناب زینب کبریٰ فرماوان، دَپان، ییٚمہِ ساتہٕ بہٕ امام حسین سٕنٛدِس تَتھ جسمس نِش وٲژٕس نا، دَپان، بہٕ ٲسٕس دَپان، میوٗٹھ کرٕ ہا تٔمۍ سٕنٛدِس جسمس کُنہِ جایہِ۔ کانٛہہ جاے ٲس نہٕ، یَتھ منٛز کانٛہہ ٲس نہٕ لٔگِتھ۔ عزادار، نہ صرف کان، دَپان، ییٚتٮ۪ن کان اوس نا، تَتٮ۪ن اوس تلوارِ دگ۔ تَتٮ۪ن اوس تلوارِ دگ تہِ۔ امام حسین، حسین منی و انا من الحسین۔ وۄنۍ چھِ کینٛہہ ؤری گژھنٕے رسولس گُزریمتِس۔ وۄنۍ کیٛاہ قوم درٛاو؟ ییٚمہِ سٕنٛدٮ۪ن وٕٹھن بوسہٕ آسہِ دیُتمُت رسوٗلِ خدایَن، ییٚمہِ سٕنٛدِس حلقس بوسہٕ آسہِ دیُتمُت رسوٗلِ خدایَن۔ تَمہِ پتہٕ کیٛاہ گوٚو؟ حسین گُزرنہٕ پتہٕ کیٛاہ گوٚو؟ جناب زینب کبریٰ صدا دِوان پننِس بٲے معاویَس۔ کیٛاہ وَنان گٔے اَکہِ اَکہِ نیران، ہا؟ 18 بٲے گوٚو تباہ۔ یہِ نہٕ اَتھ گژھِ۔ کیٛاہ کَرٕ اَتھ رٲژ؟ کِتھ کٔنۍ آیہِ خۭمن نار دِنہٕ؟ کِتھ کٔنۍ آیہِ حضرت سکینہ گوشوار دِنہٕ؟ کِتھ کٔنۍ آو حضرت سجاد رنجناونہٕ؟ کٔہِم محرم تہِ گوٚو۔ کٔہمِس محرمہٕ خٲطرٕ چھو تۄہہِ پتہ کِتھ کٔنۍ گام فوج اشقیا، کِتھ کٔنۍ اوس تِم لوٗٹان، حتیٰ کہِ یِم زن جسم ٲسۍ نا کربلا چہِ تامہٕ تَتہِ سیٚکہِ پٮ۪ٹھ، تِمن سۭتۍ تہِ کٔرٕکھ جسارت۔ امام حسینس دِیَکھ اتھٕ منٛزٕ وٲج۔ وۄنۍ سیوٚد آسہِ ہے دِمٕژ، انگشتر مبارک ژٔٹِتھ آیہِ۔ عزادارو، راتھ تہِ کوٚرُم بیان، ذٲکِر اوس تَتہِ۔ راتھ تہِ کوٚرُم بیان۔ دوٚپمَس، ییٚمہِ ساتہٕ فوجِ اشقیاہن لوگ نا حساب کرُن سراہے مبارک، وٕچھِکھ 71 سر چھِ۔ وٕچھِکھ صرف چھِ 71 سر۔ دَپان سدا دیُتُکھ اَسہِ 72 مٲرۍ 71 کیٛازِ؟ اَسہِ 72 مٲرۍ 71 کیٛازِ؟ 72 سر چھُ وۄنۍ تہِ سُہ مٲر، حضرت علی اصغر سُنٛد سر۔ عزادارو، مولا نعم تھٲوِو قبوٗل۔ یہِ عزاداری تھٲوِو قبوٗل، انشاءاللہ۔ یہِ بَنہِ اَسہِ مقصد زندگی ہُنٛد یہِ عزادٲری۔ تٲریٖخ چھِ لیکھان، ییٚمہِ ساتہٕ جسمِ علی اصغر ژھونڈُکھ نا نیزٕ سۭتۍ، پتہٕ نیوٗکھ یہِ 3 رٮ۪تن ہُنٛد بچہِ ماجہِ برونٛہہ کنہِ تہٕ ژھُنُکھ نحر کٔرِتھ۔ ژھُنُکھ نحر کٔرِتھ۔ بٔہمِس محرمس مُتعلق چھُ کہِ ییٚمہِ ساتہٕ بیٖبن دوٚپُکھ، "تۄہہِ چھُو وۄنۍ اجازت، تُہۍ ہیٚکِو کربلا چہِ سیٚکہِ پٮ۪ٹھ گٔژھِتھ، ییٚتہِ ییٚتہِ تۄہہِ کانٛہہ پیوٚمُت چھُو، سُہ ہیٚکِو تُہۍ أنِتھ تہٕ دفن کٔرِتھ۔" بٔہمِس مُتعلق چھُ، بنی اسد آے، تِمو کیٛاہ کوٚر؟ تِکیٛازِ کہِ سٮ۪ٹھاہ مُشکِل چھُ، سٮ۪ٹھاہ مُشکِل چھُ۔ یہِ ہیٚکہِ نہٕ گٔژھِتھ کہِ کانٛہہ پننِس عزیٖزس، شُرِس، بٲیِس، مٲلِس ہیٚکہِ ژھٲنٛڈِتھ، اگر تٔمِس سر آسہِ نہٕ کِہیٖنۍ۔ تَمہِ پتہٕ اَتہِ کَم ٲسۍ شہیٖد؟ اَتہِ ٲسۍ شہیٖد تِم، یِمو زن یِہِنٛدۍ جسم زن گُرٮ۪ن ہٕنٛدیو سوٗنو منٛز آیہِ کڑنہٕ۔ اَتہِ ٲسۍ تِم شہیٖد، یِمن جسمس پارٕ پارٕ اوس گوٚمُت۔ اَتہِ ٲسۍ تِم شہیٖد، یِمن زن سیٖنہٕ چہِ اَڑجہِ آسہٕ کمرٕ منٛز ترٛاونہٕ۔ تٲریٖخ چھِ لیکھان، امام حسین ییٚلہِ زن شہیٖد گوٚو نا، دپان تٔمۍ سٕنٛدِس جسمس پٮ۪ٹھ پکنٲیِکھ تِم گُرۍ، یِمو گُریو حضرت حسین سُنٛد یہِ سیٖنہٕ چھُ نا، یہِ اوس پننہِ کمرٕ کِنۍ درٛامُت۔ عزادارو، بہٕ وَنہٕ، بیٚیہِ گژھن پننٮ۪ن۔ قبرن نظر دِنہِ۔ بیٚیہِ بہٕ گژھان پننٮ۪ن لولہٕ قبرن نظر دِنہِ۔ اصحابن ہٕنٛز زنان تِمن نظر دِوان۔ دپان زینب کبریٰ سلام اللہ علیہا اوٚن محمدس ترٛٲوِتھ امام حسینس جسمس پتھ کران۔ زینبا، کتابہِ منٛز پوٚرُم، دپان، دوٚیِم مولن چھُ سُہ بیٛاکھ، ییٚمہِ ساتہٕ دیٖن روزِ کوفہٕ۔ دیٖن روزِ کوفہٕ۔ عزادارو، زیادٕ ونہٕ، زیادٕ ونہٕ۔ عزادارو، آز چھِ زینب کبریٰ اوٗنٹس پٮ۪ٹھ، کجاوٕ چھُنہٕ کِہیٖنۍ۔ اوٗنٹ چھُ، کجاوٕ چھُنہٕ کِہیٖنۍ۔ اوٗنٹ چھُ، کجاوٕ چھُنہٕ کِہیٖنۍ۔ گژھُن کوٚت چھُس؟ شام۔ مگر گۄڈٕ کوٚت نِنَس؟ گۄڈٕ کوٚت نِنَس؟ کوفہٕ۔ کوفہٕ۔ میانیو عزادارو، بس بہٕ وَنہٕ ٲخری صدا یہِ کوٚر۔ پتہٕ کیٛاہ آسہِ تۄہہِ کرُن، مےٚ چھُنہٕ۔